حي على منع، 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 اذان کپٲرۍ گٔے منع؟ ژٕ چھُکھ تَمہِ سایڈٕ، بہٕ چھُکھ ییٚمہِ سایڈٕ، منع۔ طوفان خان زندہ چاہیے مجھے، منع۔ جلدی کرو، منع۔ ٹھیٖک حظ چھُ باس، ٹھیٖک حظ چھُ۔ الله أكبر، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، الحمد لله رب العالمين۔ ییٚمہِ طرفہٕ پٔکِو، او دٔریاو، ییٚمہِ طرفہٕ پٔکِو، پٔکِو جلدی، پٔکِو جلدی۔ السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ ہاں، وۄنۍ چھُ نیرنُک ٹایم۔ مےٚ چھُ باسان بیگ تُلو، وۄنۍ نیرو وۄنۍ ییٚتَس، کیٛازِکہِ ییٚتہِ چھِ بٔنٛدِش وٕنکیٚس ژۄپٲرۍ۔ چاے، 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 کشمیٖری چاے، کشمیٖری چاے، نُن چاے، نُن چاے، نُن چاے، ہے نُن چاے بھاے، ہے نُن چاے۔ ہے چاے والا، تُل نُن چاے کپا اکھ اَن یُکنُے۔ ہے بھاے، چِنی چھی نا؟ یِتھ پٲٹھۍ چھا وَنان چاے اَن؟ ہاں۔ چاے وٲلِس وَنو نہٕ چاے والے کینٛہہ، تیٚلہِ کیٛاہ وَنو؟ ڈی سی صٲبا وَنو سا؟ ایم ایل اے صٲبا وَنو سا؟ پی ایم صٲبا وَنو سا؟ منٛدچھان چھُکھ نا؟ اَن چاے کپ یُکنُے، لنگوٗرا۔ ہے، ہے شرم کر ہے، مُجہِ دنٛدا۔ چاے وٲلۍ بَنیٛا ییٚتہِ پی ایم۔ ژٕ چھُکھا مےٚ قسم مےٚ سۭتۍ کران چیلنج؟ وۄنۍ ہا کرناوَتھ غٲبٕے یَتھ غٲبٕے۔ ژےٚ نہ چھُے نہٕ پتہ۔ ییٚلہِ دَپان میٛٲنۍ چاے چھِنہ ضوٚرَتھ، سیوٚدُے چھِ وَنان صاحب جی، چاے کپ اکھ اَن یوٗرۍ۔ یَتھ تہِ دِ۔ پی کے چھُکھ نا ژٕ؟ پھِر چاے کپ اکھ۔ مگر یہِ گژھِ بۄسر ہیوٗ آسُن۔ اگر یہِ تھوڑا تہِ تُرُن اوسُے نا، بہٕ نہ چَمَے نہٕ کینٛہہ۔ بہٕ چھَکَے یہِ نٮ۪بر۔ اَتھ تھوٚومَے ؤنِتھ۔ نٮ۪بر چھَکَے یہِ چاے، اَتھ تھٲیزِ میٛٲنۍ کَتھ۔ چاے تُرٕنۍ ٲسی، چاے تٔژ ٲسی، یِژھ ٲسی، تِژھ ٲسی، یہِ چھی ژےٚ۔ آ، پونٛسہٕ مۄکلٲے زِ، ژَبہٕ دَمہٕ کٔرِتھ، مےٚ کٔرۍ زِ نہٕ ڈرامہ کہِ مےٚ چھِ وَنان پی کے، پی کے، ہا، پی کے وَنان مےٚ، آ۔ نیوز بُلٹنس منٛز چھُ تُہُنٛد خیر مقدم۔ زٕ خۄش خبری ونہٕ بہٕ۔ یِم چھِ ٹاپ نیوزٕ سانہِ نیوز چینلہِ ہٕنٛز۔ نمبر 1، موسمس گٔیوس ادلا بدلی۔ ونٛدس آو ہٮ۪نہٕ جوٗن جُلایُک تاپھ اور جوٗن جُلایس منٛز چھُ خطرٕ شیٖن پٮ۪نُک۔ یاد تھٲیزیو، اَمہِ چیٖزُک تھٲیزیو ہٮ۪س تہٕ ہوش۔ نمبر 2، طوفان خان چھُ ژوٚلمُت ٹِنکو ڈاکو سٕنٛدِ پِنجرٕ منٛز۔ ؤلِو وٕچھو یہِ ویٖڈیو۔ Let us start. طوفان خان رُک، طوفان خان رُک، رُک طوفان خان۔ ژٕ ما چھُکھ پننِس پانس سۭتۍ ظُلم کران طوفان خان؟ ژٕ درٛایکھ جنگ لڑنہِ، ژےٚ دپیتھ بہٕ کرٕ یہِ ظُلم ختم۔ طوفان خان، جنگ لڑن وول یا چھُ یِوان شہیٖد گٔژھِتھ یا یی غازی بٔنِتھ۔ ژٕ وٕچھ، ژٕ چھُکھ ییٚمہِ جنگہٕ منٛز وٕنکیٚس نٮ۪بر نیران۔ سونٛچ طوفان خان، بیٚیہِ سونٛچ۔ ٹِنکو ڈاکو باس، ٹِنکو ڈاکو باس، ٹِنکو ڈاکو باس۔ طوفان خان ژوٚل اَسہِ اَتھو منٛز، ٹِنکو ڈاکو باس۔ تٔمۍ کٔرۍ أسۍ ژور نفر مٲرۍ تٔمِس۔ ٹِنکو ڈاکو باس، بہٕ چھُس شرمندٕ اَتھ خٲطرٕ۔ ٹِنکو ڈاکو باس، مےٚ دِیِو معٲفی۔ ٹِنکو ڈاکو باس۔ ارے مُنا، ژٕ کیٛاہ یہِ وَنان مےٚ مُنا؟ مُنا، ژٕ کیٛاہ وَنان مےٚ یہِ؟ مُنا، ژٕ کیٛاہ وَنان مےٚ مُنا؟ میٛٲنۍ کَن چھا یی بوزان یہِ ژےٚ ووٚنُتھ؟ مُنا، مُنا، صاف صاف وَن ژٕ تٔمِس گٔے مُنا، نَتہٕ چھِ وَنُن۔ مےٚ بچوو پنُن پان مسا مسا۔ تٔمۍ کٔرۍ سٲنۍ ترٛےٚ نفر آلریڈی واریاہ زیادٕ، تِم چھِ زخمی تہِ، کیٛاہ پتہ تِم چھا زِندٕ کِنہٕ تِم چھِ مٔمٕتۍ۔ ٹِنکو ڈاکو باس، مےٚ بچوو پنُن پان مسا مسا، مےٚ شیٖر جاڈی منٛز بٔتھۍ جیٖلس اندر وۄٹھ۔ مُنا بھاے، مےٚ وَن ژٕ، ژٕ کتٮ۪تھ چھُ مُنا بھاے؟ بادشاہ، بادشاہ، مُنا ایسی بات نہیں ہو سکتی، وہ یہاں سے بھاگ جائے گا۔ مُنا، مُنا، مجھے وہ بس صرف طوفان خان چاہیے مُنا۔ مُنا، اگر کچھ بھی ہوا نا، میں ساری دنیا کو آگ لگا دوں گا مُنا۔ ٹِنکو ڈاکو کا نام سنتے ہی لوگ کانپ جاتے ہیں۔ پتہ نہیں یہ طوفان خان کیا چیز ہے مُنا۔ ٹِنکو ڈاکو بادشاہ، وَتھ چھِ یِہوٚے، ییٚتھۍ وَتہِ پٮ۪ٹھ گوٚو اَسہِ جھڑپ۔ تُہۍ کٔرِو مےٚ پٮ۪ٹھ اَکہِ پھِرِ بروسہٕ، أسۍ رَٹون سُہ بیٚیہِ۔ پٔکِو ٹِنکو ڈاکو۔ طوفان خان، رُک، کوٚت گژھکھ؟ یا یہِ غازی بٔنِتھ، یا یہِ شہیٖد گٔژھِتھ۔ ژٕ کیٛازِ درٛاوکھ ییٚمہِ جنگہٕ منٛز واپس؟ پھیر واپس، وَتھ چھِ یِہوٚے۔ پھیر واپس طوفان خان، پھیر واپس۔ لوگو، أزیُک ٹاپک چھُ سون شرک تہٕ بدعت۔ بدعت گوٚو سُے چیٖز یُس زَن سٲنِس اِسلامَس منٛز آسہِ نہٕ آمُت وٕنیُک تامَتھ کِہیٖنۍ۔ أسۍ گنٛڈو پَنُے، دَپو یہِ ہسا چھِ اِسلامَس منٛزٕے۔ جیسے کہِ نٮ۪ماز اگر ژورَے رکعت چھِ پَرٕنۍ، اَسہِ پَرِ پانٛژھ رکعت، یہِ بَنیو بدعت۔ جیسے کہِ نٮ۪ماز چھِ شےٚ رکعت پَرٕنۍ، اَسہِ پَرِ زٕے رکعت، یہِ تہِ بَنیو بدعت۔ گوٚو مطلب یہِ چیٖز کہِ یُس ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو، یعنی صحابہٕ صٲبو ہٮ۪تھ یہِ کوٚرُکھ، سُہ چھِ دیٖنَس اندر صحیح۔ یُس زَن تَمہِ نٮ۪بر أسۍ پانَے گنٛڈو، تَتھ چھِ وَنان بدعت۔ تہٕ شرک کَتھ چیٖزَس وَنو؟ شرکَس چھَنہٕ معٲفی کِہیٖنۍ۔ ہو سکتا ہے کما بیشا بدعتَس ہیٚکہِ گٔژھِتھ، لیکن شرکَس چھَنہٕ معٲفی کِہیٖنۍ تہِ نہٕ۔ یہِ بوٗزِو کَن دِتھ، کیٛازِ أتی چھِ اِسلام نیران الگ۔ شرک مطلب گوٚو یہِ چیٖز کہِ اگر اکھ اِنسان اللہ تعالیٰ سۭتۍ بیٚیہِ کٲنٛسہِ شریٖک کرِ، یعنی یہِ اِنسان کرِ میٛٲنۍ حاجت روا، تٲویٖز سۭتۍ گژھٕ بہٕ ییٚمہِ جایہِ کامیاب، یہِ پیٖر کرٮ۪م یہِ کٲم، یِہوٚے گٔے شرکٕچ علامات۔ یا کُنہِ قبرِ پٮ۪ٹھ گژھو، تَتَس منٛگو، یا دَچھِ گنٛڈنہٕ سۭتۍ، یا تِمو چیٖزو سۭتۍ، یِمو چیٖزو سۭتۍ اللہ تعالیٰ ناراض روزِ اَسہِ۔ لاسٹَس پٮ۪ٹھ تھٲیِو تُہۍ یہِ کَتھ یاد، یہِ کینٛژھا وٕنیُک تام گوٚو، یہِ تہِ کوٚر اللہ تعالیٰ ہَن، یہِ کینٛژھا وٕنکٮ۪س گژھان چھُ، یہِ تہِ چھِ کران اللہ تعالیٰ، یہِ کینٛژھا گژھن وول چھُ، یہِ تہِ چھِ کران اللہ تعالیٰ۔ گوٚو تمامَن اِنسانَن ہٕنٛدۍ تقدیٖر بناوَن وول چھُ اللہ تعالیٰ، تٔمۍ سٕے کرو زارٕ پار، سُے کرِ ٹھیٖک۔ وۄنۍ بٔچۍزیو شرکہٕ نِش، بیٚیہِ بٔچۍزیو بدعاتو نِش، تاکہِ أسۍ بچو سٲری جہنم کہِ نارٕ نِش۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ حفاظت، اَسہِ تہِ کٔرِن دیٖن و ایٖمانَس، بیٚیہِ دِیِن صحت، بیٚیہِ دِیِن عمل کرنُک توفیٖق۔ السلام علیکم۔ Subscribe now and press the bell icon. Never miss an update.